السلام علیکم۔ پننٮ۪ن دوستن ہٕنٛدۍ ناو، یِمن شاید بہٕ آز ٲخری لٹہِ سمکھان چھُس، تِہنٛدِ ناو چھُ مےٚ اکھ نظم لیچھمٕژ۔ نظمہِ چھُ ناو دوستن ہُنٛد راوُن۔ دَنس، کمہِ آیہِ دۄہے شامن یِکوَٹہٕ گِنٛدان ٲسۍ۔ کمہِ آیہِ دۄہے شامن یِکوَٹہٕ گِنٛدان ٲسۍ، بے واے تہٕ کھُرلد کتھ باتھ تہِ کران ٲسۍ۔ چھِ دگ أنٛدرِم ہاوٕنۍ سٮ۪ٹھاہ مُشکِل۔ چھِ دگ أنٛدرِم ہاوٕنۍ سٮ۪ٹھاہ مُشکِل۔ سنہٲرۍ پل یِم أسۍ راوراوان ٲسۍ۔ کران ٲسۍ انتظار دۄہس دۄہے کلاسس منٛز۔ کران ٲسۍ انتظار دوستن دۄہے کلاسس منٛز۔ اسہِ وٕنۍ یہِ دگ ژُکھ مٔشراوان ٲسۍ۔ پٮ۪نم یاد یِم دۄہ تہٕ یِم یار سٲری۔ پٮ۪نم یاد یِم دۄہ تہٕ یِم یار سٲری۔ ناو یِہُنٛد ونان ونان دۄہ میون گُزران اوس۔ کران ٲسۍ شُرۍ لٲزیا دۄہے وۄستادن نِش۔ کران ٲسۍ شُرۍ لٲزیا دۄہے وۄستادن نِش۔ کران ٲسۍ شُرۍ لٲزیا دۄہے وۄستادن نِش۔ تِم تہِ سٲنۍ شُرۍ لٲزیا دۄہے ویپراوان ٲسۍ۔ دپان، ونہٕ ہا واریاہ کینٛہہ، لفظ چھِم نہٕ سمٲنی۔ ونہٕ ہا واریاہ کینٛہہ، لفظ چھِم نہٕ سمٲنی۔ دوستن ہُنٛد راوُن مےٚ از تہِ بہٕ سوٚمبراوان ٲسۍ۔ اظہرس یاد تٕہٕنٛز وٲنٛسہِ دِلس منٛز راویا۔ اظہرس یاد تٕہٕنٛز وٲنٛسہِ دِلس منٛز راویا۔ یُس راوِ۔